تہٕ حضرت زینب ٲس پتہٕ یِمنٕے گُلٮ۪ن پٮ۪ٹھ پنُن قدم تراوان تہٕ اوٗنٹس پٮ۪ٹھ کیٛاہ ٲس گژھان؟ سوار۔ یہِ اوس جناب زینبس عادت۔ زانٛہہ چھنہٕ حضرت عباسس ورٲے یہِ درٛامٕژ۔ حضرت عباس علیہ الصلوۃ والسلامن چھُنہٕ زانٛہہ حضرت زینب سلام اللہ علیہا سٕنٛدِس رویس کُن نظر ترٲومٕژٕے، فقط قدمن کُن نظر تراوان۔ یِتھ پٲٹھۍ اکھ غلام چھُنہ پننِس آقس برونٛہہ کنہِ آسان، یِتھے پٲٹھۍ اوس عباس وٕچھان جناب زینب سٕنٛدٮ۪ن قدمن کُن۔ قدمن کُن۔ دَپان چھُس، زینب، مےٚ ٲسۍ زَن ژٕ بوے وَنان، بہٕ چھُسے غلام، نوکر چھُس۔ بہرحال، اگر أکِس کورِ مول راوِ، أکِس کورِ ماج راوِ، سۄ کوٗر دَپان، پَرواے نہٕ کینٛہہ، مےٚ کیٛاہ پَرواے، بٲے چھِم نا، بٲے چھِم نا۔ پَتہٕ ییٚلہِ أکِس بیٚنہِ عباس ہیوٗ بوے آسہِ، امام حسین ہیوٗ بوے آسہِ، علی اکبر ہیوٗ پوٚتُر آسہِ، تٔمِس بیٚنہِ کُس پرواے چھُ؟ وۄنۍ اگر أمِس بیٚنہِ أچھن تلٕے یِتھۍ بٲے یِن مارنہٕ، سۄ کتہِ روزِ زِندٕ؟ مزار رٹہِ نا زینب، مرِ نا زینب، قبر رٹہِ نا زینب، سۄ کتہِ روزِ زِندٕ، کتہِ روزِ زینب؟ یہِ مٲلۍ سٕنٛز زِنتھا ٲس، أمِسٕے أچھن تل آو عباس مارنہٕ، یہِ کتہِ روزِ زِندٕ؟ یہِ کتہِ روزِ زِندٕ؟ ؤلہِ کٔڈٕکھ میدانِ کربلا مٔنٛزۍ حضرت عباسس ورٲیی۔ شاید ما آسن آز ووٚنمُت، عباس، بہٕ درٛایس زندگی منٛز گۄڈنِکۍ پھِرِ چانہِ ورٲے۔ بایا رۄخصت تھاوہا ما پننِس امام حسینس، میانہِ بایہِ رۄخصت تھاوہا مہٕ، بہٕ درٛایسے، بہٕ درٛایسے۔ مگر یانۍ اوٗنٹس سوار گٔے، خبر یہِ آلو ما بوٗز حضرت عباس سٕنٛدِ بدنن، تٔمۍ ما کٔر چھلہٕ چھلہٕ۔ امام حسینن بوٗزا یہِ، تٔمۍ ما دِژ ژھرٛٹھ امام حسینن کربلہٕ چہِ زٔمیٖنہِ پٮ۪ٹھ۔ خبر جناب زینبن یہِ درد بھرا آلو ما بوٗز علی اکبرن، تٔمۍ ما کٔر ژھٹھ ژھٹھ میدانِ کربلاہس منٛز۔ مگر حضرت زینب درٛاے۔ کیٛازِ علی اکبرس اوس نہٕ مدیٖنس منٛز کانٛہہ ونان علی اکبر چھُ اُمہِ لیلیٰ سُنٛد نیٚچوٗ۔ نہ، سٲری ٲسۍ ونان علی اکبر کُس چھُ؟ یہِ چھُ ابنِ زینب، یہِ چھُ زینب سُنٛد نیٚچوٗ، یہِ چھُ زینب سُنٛد نیٚچوٗ۔ یا علی اکبر ول، آز درٛاے زینب۔ آز چھُنہٕ عباس سٕنٛدۍ گُلۍ اتہِ کینٛہہ، آز چھِ شِمر سٕنٛز چپٲژ، آز چھِ شِمر سٕنٛدۍ تٲزیانہٕ، آز چھِ شِمر سٕنٛز رزٕ۔ یہِ آیہِ اوٗنٹس سوار کرنہٕ، آیہِ میدانِ کربلا مٔنٛزۍ کرنہٕ۔ ترٛٲوٕن نظرا اتٮ۪ن، یِم ڈولان چھِ اکہِ اکہِ، ڈولان اکہِ اکہِ۔ اتہِ دیُتُن بٔڈۍ بابس تہِ آلو۔ ووٚنُس، بٔڈۍ بابا، لٔجیا زینب قربان، بٔڈۍ بابا۔ هذا حسين مرمل بالدماء ومنقطع الأعضاء وبناتك سبايا۔ اے بٔڈۍ بابا، یہِ ہا چھُے حسین چون، یہِ ہا خوٗنس منٛز ییران۔ أمۍ سٕنٛدۍ بند بند ہا جُدا آمٕتۍ کرنہٕ۔ بٔڈۍ بابا، چانہِ کورِ ہا اسیٖر آمژٕ کرنہٕ۔ دَپوس نا زینب، سرِ عباسس کُن چھے نظرٕے؟ سُہ چھُے کربلا پٮ۪ٹھ سۭتۍ کوفہٕ، کوفہٕ پٮ۪ٹھ چھُے سۭتۍ شام۔ یزیدٕنِس دربارس منٛز تہِ چھُے عباس سُنٛد سر سۭتۍ سۭتھی۔ تَوَے اوس یزید پرٛژھان تہٕ پرٛژھان شُمرس، دَپان اوس، شُمرا، یِمے سٲری سر أنِتھ برونٛہہ کُن، سرِ امام حسین کُن اوٚنُتھ؟ شُمر چھُ تھاوان، یزید، ژٕ کر صبر، بہٕ اَنَے تحفہٕ امام حسین سر برونٛہہ کُن۔ أتھۍ منٛز پیٚیہِ یزیدس نظر، عباس سُنٛد سر چھُنہٕ نیزس دران کینٛہہ، یہِ چھُ نٲلۍ پٮ۪ٹھ پٮ۪وان ؤسۍ ؤسۍ۔ یانۍ تھاوان چھِ حضرت عباس سُنٛد سر نیزس پٮ۪ٹھ، یہِ چھُ نٲلۍ پٮ۪ٹھ یِوان بۄن ؤسِتھ۔ یہِ پرٛژھُکھ بیمارِ کربلاہس، امام زین العابدینس، یا امام، اگر سٲری سر نیزن پٮ۪ٹھ چھِ، سرِ عباس کون دران نیزس پٮ۪ٹھ؟ یہِ کیازِ ؤسۍ ؤسۍ پٮ۪وان؟ بیمارِ کربلاہن ووٚننکھ، یہِ دریو نہٕ نٲزس پٮ۪ٹھ، سرِ عباس دریو نہٕ نٲزس پٮ۪ٹھ۔ اتھ چھُ زٕ وجہ۔ کیٛاہ کیٛاہ؟ اکھ چھُ جناب سکینہ کران تریشہِ تریشہِ، عباس زریا، عباس زرِ نہٕ۔ دوٚیِم وجہ کیٛاہ چھُ؟ زینب چھُ بے سر ژادر، حضرت عباس زرِ نہٕ۔ حضرت عباس چھُ غیرتُک عباس، یہِ زرِ نہٕ۔ زینب چھےٚ بے سر ژادر، سکینس چھُ طوق گٔنڈِتھ۔ أتھۍ منٛز چھُ اکھ صحابی، اکھ رسول سُنٛد بُزرگ صحابی أتی بِہِتھ۔ أمِس پیٚیہِ نظر جناب سکینہ سٕنٛدِس طوقس کُنتھ۔ دوٚپُس، یزیدا، اگر یِمو ساروے گۄناہ کوٚر، ییٚمۍ ژوٗرِ چھُ کیٛاہ گۄناہ کوٚر؟ أمِس ہے طوق گردنہِ منٛز چھُ، یہِ نے اَمہِ طوقہٕ پٮ۪ٹھ اَتھے تُلان تھوٚد۔ دپان، یہِ گوس برونٛہہ کُن، دوٚپُن، بہٕ مٕژراوٕ أمِس طوق، یان طوق ہیوٚتمَس مٕژراوُن۔ دپان، جناب سکینہ چھےٚ ونان، اے شخص، مےٚ برونٛہہ کُن مہٕ یہِ، طوق مہٕ مٕژراوُن، مےٚ چھُ یہِ طوق گردنہِ سٔنِتھ گوٚمُت، خوٗن چھُم جایہِ جایہِ جٲری۔ أتھۍ منٛز چھِ جناب سکینہ نظر دِوان، اکھ تشت آیہِ اننہٕ، تشتہِ چھُ گِلاف پٮ۪ٹھ۔ جناب سکینہ دپان، شاید آو سانہِ خٲطرٕ غذا اننہٕ۔ ییٚلہِ دسما گوٚو آر، دوٚپُن، یِم چھِ بۄچھِ ۂتۍ تریشہِ ۂتۍ، یِمن انو غذا۔ مگر یان تشتہِ آیہِ گِلاف تھوٚد تُلنہٕ، اتھ پٮ۪ٹھ چھُ سرِ امام حسین، سرِ امام حسین۔ جناب زینبن ترٲو نظر، دوٚپُن، بایا لٔجیا زینب قربان بایا، اے، یہِ چھُ یا سُے سر، یتھ سرس رسول خدا مۄنہِ تہٕ میٖٹھۍ کران اوسُے، یہِ چھُ یا سُے سر، یتھ سرس جناب زہرا مۄنہِ تہٕ میٖٹھۍ کران ٲس۔ زینب کبریٰ چھےٚ امام حسین سرس وٕچھِتھ زار زار ودان، واویلا، واویلا کران۔